اسلام علیکم دوستو امید چھ سری سن ٹھیک پٲٹھۍ اصل پٲٹھۍ دوستو ونکین چھ اکھ شاکنگ نیوز زن سری نگر پیٹھ چھ یوان امس بٲیس چھ تۄہہ سکرینس پیٹھ فوٹو چھو وچھان ام سند ناو چھ بشارت احمد تۄہہ آسوٕ وچھمت کینہہ دۄہ برونٹھ بنایے مےٚ امس بٲیس پیٹھ تہِ ویڈیو یتھ منز ام سند فیملی واریاہ پریشان ٲس یتھ منز ام سند فیملی واریاہ ٲس ودان اور یہند ونن اوس کہ یہ اوس ای رکشا چلاوان لیکن یہ آو نہٕ گرٕ واپس کہینۍ تہِ دوستو آز آیہِ اکوے دۄہ بعد امس بٲے سٕنز لاش لبنہٕ درایہِ جہلہِ منز آیہِ اکھ لاش لبنہٕ ییٚلہِ پُلیٖسن ایڈینٹفکیشن کٔر سۄ لاش درایہِ أمۍ سٕے بٲے سٕنز تہٕ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا تۄہہِ برونٛہہ کَنہِ کَرَن بہٕ ویٖڈیو کِلِپ پٕلے کَرنہٕ برونٛٹھ اگر چَنلہِ پٮ۪ٹھ نٔے چھِ أمِس چَنل تھٲیزیو ضروٗر سَبسکرٛایب کٔرِتھ چلو دوستو وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو تَمہِ پَتہٕ کَرو أسۍ مٔزیٖد کَتھ آتھوار فروری 4 فروری حظ گوٚو یہِ غٲب راتَس راتَس ٲس کَران فون فون حظ ٹھیٖک ٹھیٖک تہٕ أمِس اوس راتَس مُکمل گژھان فون حظ بانٛگ گٔے کٔژمہِ فروری 4 فروری اہن حظ آ 4 فروری اوس حظ معموٗل گَرِ درٛاو اہن حظ آ آٹوٗ چَلاوان ٹھیٖک ٹھیٖک اَمہِ پَتہٕ یُتھُے یہِ گَرِ درٛاو خۄدایَس سوال تہِ تَمہِ پَتہٕ حظ گٔے کٲم حظ یِہُنٛد وَنُن حظ چھُ سُہ 5 بجے اَسہِ کٔر کٲم کیٛاہ سی اَسہِ کوٚر فون أمِس چھُ آٹو وٲلِس کوٚرمُت آٹو حوالہٕ تہٕ گَرٕ نہ حظ آو نہٕ آٹوٗ اوس نہٕ پَنُن یہِ چَلاوان کینٛہہ تٔمِس چھُنہٕ آٹوٗ دیُتمُت گَرٕ ووت نہٕ کِہیٖنۍ گَرٕ ووت نہٕ کِہیٖنۍ حظ پَتہٕ چھِ راتَس کَران فون چھُ گژھان ٹھیٖک مگر تُل نہٕ کٲنٛسے پَتہٕ حظ کٔر اَسہِ کٲم حظ صُبحس کیُتھ کوٚر بیٚیہِ فون تہٕ اَتہِ آو سُچ آف اہن حظ وٕنیُک تانۍ اَسہِ فیملی بشارت صٲبَس کُس کُس چھُ فیملی منٛز بیٚیہِ موج تہٕ بیٚنہِ بَس بیٚنہِ آسہِ بَس حظ تُہۍ کیٛاہ وٲتِو بشارت چلو دوستو وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ أمِس بٲے سٕنٛدِ خٲطرٕ کٔرزیو دُعا اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا اور أمۍ سٕنٛدۍ گرِکٮ۪ن کٔرِنۍ صبر و جمیٖل عطا أزِکۍ ویٖڈیو اوس یوٚتُے مِلو کُنہِ نٔیِس ویٖڈیوَس منٛز تہٕ تَمہِ تھٲیزیو پَنُن خیال خُدا حافِظ